سکوٹیا پچے واشل بیا اے تھاتن یہ ساوش بانگر گنڈے دیا سکوٹیا چے وادن سکوٹیا السلام علیکم سلام کرو تہ پسند دید ہز بوزن کن عام جنیدینی چلو اگر دید ہند پہ ہتا وارے شوبن میں یوزو چلو آج ہم کچھ ایسا چیز کرتے ہیں جو کہ بہت ہی رسکی ہے لیکن اگر پکڑیں گے تو یار پھر نہیں چھوڑیں گے آز گھو سکوٹی اتنا نمبر ومبر کاکد واکد کہین کھسو ژارِ شیری پتھ پہ وچھو اس رٹنا کن جائے بند تھونا کیا کرنا آز کشر پٹ آزماو اس پنن قسمت ٹھیک چھا بیچ ات بھائی اخذ میں ہمسائے ہتھ یم آئی دائر کن بگ فین چنی بھائی چلو شکریہ بھائی یہ ہے ہمارا آکاش بھائی یہ یتی بسان واریا اصل لڑکہ بیاکھ چھ اس عارف صاحب عارف صاحب تہ چھو ٹھیک تہ چھو یژھان کینہہ ونن مے چھا اجازت چلو بنیرا خدائے صاحب چلو بیہو خدائے صاحب تو وچھو پکو برو نترس جنید نترس سکوٹی نترس جنی میر نترس سکوٹی آز ٹھیک چھا جڑت روزیو ہاں تو بہ ووتس دوست سند گھر ون تھوڑا برہ پہ پکن یتھ یہ سکوٹی تلون گوڈ چھ مے دوستس فون آو آو شاید آو جناب تھی ٹھیک اصل پہ یہ اس میر زیان ڈی ایکس راج اس انسٹاگرامس پہ کافی اصل دوست تو بوائے تو لکٹ بوائے تو بہرحال تو رچھو جناب کوتر جناب نہ فون چلان سم کھنڈ سو سوچ آف آج پہ گھان یار گرے دہائی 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 مشکل چان گرکن تھی گھان شک خبر کیا کانڈ کر چلو ون نیرو اس سکوٹی نش واتن گوڈ سکوٹی یس زن یم اس بیان کر پتھ کن سکوٹی تھی نمبر یہ کمال اس سکوٹی پہ کھسن ژارِ شیری ہے مش اعتراض کی اعتراض اگر رٹان چلو وچھو ون برونٹھ کن کیاہ گژھہِ چلو جناب چلو جڑت روزیو ہاں ژلو بہرحال سکوٹی نش وچ یہ گئی سو سکوٹی پھیرنو سا جناب ثت یہ اند اند ہاؤ یمن یتھ نمبر پلیٹا کاغدہ چھسا کھا یت کہین یہ ششتر کھنڈ ونکن یہ سکوٹی یت زن مے شر ونان یہ تہ رچے ٹک ٹاک پہ بھس مزاق مزاقس مز ون آ جناب تھی تہ کرو محنت ٹک ٹاک ول یمے چیز دان تو یوٹیوب ول دان انشاء اللہ ام کھت اصل تو پکو روزیو جڑت چلو اس پیارنے دوستن واریا زیادہ یہ تہ آو پن سکوٹی مگر خوش قسمتی ام سی سکوٹی چھ نمبر بس یار اس رٹان مگر مے باسان نمبر پلیٹ برو کران ملس پہ چالان تاز یھ مل سکوٹی چلو پکان روزیو پکسا ہے بابا نیر سا خدایہ سا وتھ چھ ون تراو سا وستا تراو روانی سکوٹی مل بلائے مگر بویا وار وس کتس گھس پکو لوتی پکو لوتی بس ٹھیک نیرس آ یہ کروس تہ اور تل پائپ تھود پہ بس بس ون کر بگم بگم یہ گئی کشیر ہن ساری سبزی نیران یہ پکو لوت پہ بھن پیا گئی پلس ولس اس کھین سکوٹی وکوٹی سکوٹی اے ادا یت مال یو
سانہِ سکوٗٹی ؤژھ سٮ۪ٹھاہ گنٛد کٔرٕکھ سانہِ سکوٗٹی مَلٕے یوت چھِ یَتھ باقٕے چھِ یہِ اَصٕل نہ چیٖز شُکُر خۄدایَس کُن ژۄن ہَتَن چھُ یہِ 1 کِلوٗمیٖٹرَن اَمہِ کھۄتہٕ مایلیج کَتہِ ब्रिज टूटा था यार। ये देखिए ब्यूटीफुल, तो जुड़े रहिए यार, कहीं मत जा। तो हम अभी नागम पहुंचे, ये भी बड़ी खूबसूरत जगह है, पता नहीं है ऊपर क्या है यहाँ पे, लेकिन है बहुत अच्छी जगह, तो जुड़े रहिए, कहीं मत जाइए। کاو چھُ بِہِتھ اَصٕل یہِ جایہِ، یِہے یوت اَسہِ اَصٕل وِو وٕچھان. ہے کیٛاہ سا کاو صٲب، وِوا کیُتھ اَتٮ۪تھ؟ توتہِ کرٛٮ۪کھا وٮ۪کھا کیٚنٛہہ؟ روٗد ما پے کَرنَس پٮ۪ٹھ؟ وفادار موجی دیتُت سگ جہانس اند وند دزان چھُم دل نار کوٚت گو یار کوٚت گو بے یار کوٚت گو دل بر سُمیون یار کوٚت گو یار کوٚت گو بے یار خوش آمدید شہر عالم نار ژال شریف کیسے ہوئے آئے ہوں واپس جس چیز کا ڈر تھا وہی ہو گیا اب وہاں دکھا دیجیے
यार यहाँ पे पुलिस है, हमें वापस تو جنید بھائی کھوٗژ تُہۍ ؤنِو دٔلیٖل کیٛاہ گٔے کیٛاہ دٔلیٖل کیٛاہ گٔے اگر بٕتھِ آسہِ ٹھۄلَر دانٛد پَکان بہتر چھُ پَتھر تو ہم جا رہے ماسک لاگنہِ کیونکہِ وہاں پے نہیں چھوٹتے کاغدن ہٕنٛز چھَنہٕ یِمن پَیی وۄنۍ البتہ ماسک چھُ ضروٗری ڈاکٹر صٲب ماسک چھا چلو شُکریہ اَتھن پھوک دِوان ژےٚ کیاہ باسیو ییٚمِس خۄدا صٲب سۭتۍ آسہِ تٔمِس کیاہ پَرواے جُنید بھائی کیاہ دٔلیٖل ہُپٲرۍ تو فین لوگ مل گئے تو بہت خوشی ملتی ہے یار بہٕ چھَن مُشتاوا ٹماٹرن خۄدا گوا دَہن شیٚتھ پانٛژن ترٛےٚ خراب نیری واپس مےٚ چلو شُکریہ شُکریہ بوے شُکریہ چلو آج کا جو ولاگ ہے یہی پہ اینڈ کرتے کیونکہ بارش ہو رہی ہے ورنہ ہمیں پلان تھا کہ یہ ولاگ لگ بھگ کم سے کم 12-13 منٹ کا بن جاتا اگر بارش نہیں ہوتی تو بارش کی وجہ سے یار ہم یہی پہ اینڈ کرتے ہیں تو اب ہم گھر کی اور روانہ ہوتے ہیں لیکن ایک منٹ ہاں جی اندر کیا مونگ اس سے وہیں کہاں اندر یہ مونگ سو سیری چلو وہیں دو پوتے اندر مونگ میں اللہ تعالیٰ تھی پریت کنس ماجی صحت و سلامت سانین بائن کنسن غم پریشانی کرنک دور باقی آسان روزیو گندان روزیو جڑت روزیو سبسکرائب کرو خدا حافظ فین اکھ سمکھیو فین کھۄتہٕ زیادٕ گۄڈٕ بوے میون سُہ کیازکہِ تٔمۍ وٕچھُس بہٕ بٔڑِتھ پَلو بٔڑِتھ تٔمۍ کٔڑ نالہٕ سویٹر تہٕ مےٚ لٲجِن مطلب آز گوٚو مےٚ احساس نہ یار کچھ تو ہے بھاے تٔمۍ ووٚن مگر مےٚ مان ویٖڈیوس منٛز کینٛہہ مطلب انسانیت یار زِندٕ چھِ کٔشیٖرِ منٛز شُکریہ بھاے دِل سے تھینک یوٗ